السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن بڈگامہِ چھُ أکِس لڑکی سۭتۍ پیش آمُت۔ دوستو، تۄہہِ آسِوٕ پَیی کہِ آز برونٛٹھ زٕ رٮ۪تھ تہِ آیو أکِس لڑکی سۭتۍ سیم یِہوٚے واقعہ پیش، ییٚمِس زن ناو اوس کوثرہ جان۔ دوستو، تۄہہِ آسِوٕ پَیی کہِ تٔمِس بِچارِ سۭتۍ کیٛاہ گوٚو۔ دوستو، سیم تیُتھُے واقعہ چھُ آز آمُت بڈگامہِ تہِ پیش۔ دوستو، تُہۍ وٕچھِو یہِ ویڈیو کلپ، اتھ منٛز کیٛاہ چھِ یِم ونان۔ دوستو، أمِس لڑکی سۭتۍ کیٛاہ چھُ گوٚمُت، دوستو، تہِ تَریو تۄہہِ سورُے یتھ ویڈیوس منٛز فکرِ۔ ویڈیو وٕچھزیو ضروٗر لاسٹس تام، اگر نہٕ چینل چھو سبسکرائب کٔرمٕژ، چینل کٔرزیو ضروٗر سبسکرائب۔ وٕچھِو تُہۍ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ أمۍ حظ کوٚر مےٚ فون، دوٚپُن، "شادی دی، مےٚ چھِ یِم یِتھ پٲٹھۍ دۄہَے دۄہَے ستاوان۔ شادی دی، ژٕ تہِ چھَکھ وٲرۍوِس منٛز، ژےٚ چھِ ییٚتہِ رٕے یِوان حملَس، ژےٚ چھِ ییٚتہِ زام یِوان حملَس۔" دوٚپُن، "تِم چھِ ییٚتہِ حملَس یِوان۔" دوٚپمَس، "نہ۔" دوٚپُن، "تِم چھِ ییٚتہِ ژےٚ لٮ۪کہٕ ژاران۔" دوٚپُن، "ژےٚ چھِ ییٚتہِ وَنان تِم ہیہَر باب چھِ یِوان لٮ۪کَن، ژےٚ چھِ ہیہَر باب وَنان۔" دوٚپُن، "بہٕ رَٹَن نَے خانٛدار، مےٚ چھِ خانٛدار، مےٚ چھُ نَے خانٛدار پَتہٕ ستاوُن۔ اگر نہٕ یِم چھِ کَران، بہٕ رَٹَن نہٕ۔" دوٚپُن، "یِمَن نَے کٔر شرارت، ژےٚ کیٛازِ روٚٹتھَن خانٛدار؟" دوٚپُن، "مےٚ چھُ نَے خانٛدارَس پٮ۪ٹھ ہاٹھ پھٕٹراوُن۔" شادی دی، مےٚ دیُت پَتہٕ ہَشاے تٔمۍ فون، دوٚپمَس، "بوبے، یِم ہا چھِ وَنان یِتھ پٲٹھۍ بوبے، بَس یہِ چھِ صُبحَس ما یِیہِ۔" پَتہٕ تٔمۍ مےٚ دوٚپ، 5 بَجہِ ما یِیہِ۔ اَسہِ نہ حظ چھُنہٕ، نہ کوٚر یِمو فون، یِمَن اوس نہ حظ فون کَرُن اَسہِ، نہ کوٚرُکھ اَسہِ فون، نہ کوٚرُکھ، اَسہِ چھُ کَران یِہُنٛد ہمساے فون، یِمو نہ حظ کوٚر نہٕ اَسہِ ٹوٹل فون وون کِہیٖنۍ نہٕ۔ وَنان چھِ اَسہِ یہِ بیٚنہِ دٔلیٖل، دوٚپُن، یِتھ پٲٹھۍ چھِ یِم کَران۔ أسۍ حظ چھِ پرٛاران أمۍ سٕے خانٛدارَن ووٚن، دوٚپُن، یہِ کھَسہِ شام تام گَرٕ۔ أسۍ چھِ أمۍ سٕنٛدۍ اِنتظارَس، اَسہِ واتہِ بیٚنہِ گَرٕ۔ یِم سُہ نہ حظ آو نہٕ، پَتہٕ نہ حظ نہ کوٚر یِمو فون، نہ کوٚرُکھ کینٛہہ، ٹوٹل کوٚرُکھ نہٕ کینٛہہ۔ مگر یہِ أمِس حظ سَتو زوم، زیادٕ زوم، تہٕ بیٚیہِ درٛیو أسۍ سَتان، یہِ مٲر تِموٕے درٛیو، مٲر یہِ، بیٚیہِ مٲر زوم، بیٚیہِ مٲر ہَشہِ۔ ہَشہِ مٲر اَسہِ۔ خانٛدار سُنٛد حظ اوٚن أمۍ، مگر مٲر یہِ تِموٕے گَرِکیو سَتو۔ یُتھ خطرناک یِمو ؤرِیَن منٛز زٕ رٮ۪تھ گٔژھ یور یُن، زٕ رٮ۪تھ گٔژھ یور یُن۔ فون تہِ ٲس نہٕ کَران اوترٕ پٮ۪ٹھ کِہیٖنۍ۔ اَسے کوٚرُس پَتہٕ اوترٕ، راتھ کوٚرُس، شامَس بٲگۍ کوٚرُس فون، تٔمۍ مےٚ دوٚپ شامَس کوٚرُس فون۔ دوٚپُن، أمۍ سٕے خانٛدارَن ووٚن، دوٚپُن، "أسۍ چھِوا ٹھیٖک؟" بہٕ چھَس تیٖژ معصوٗم ٲسٕس۔ ہے، اَسہِ دِیِو حظ تَمیُک فٲیدٕ، اَسہِ ہٲیِکھ تِم قٲتِل، ہٲیِکھ اَسہِ، ہٲیِکھ تِم قٲتِل۔ مےٚ چھِ خانٛدار نٮ۪بر، سُہ چھُم گوٚمُت ختم تَتہِ، دَپان چھِ بہٕ وٕچھان بیٚنہِ۔ دَپ، مےٚ ہٲیِو حظ تِم قٲتِل، مےٚ ہٲیِو، مےٚ چھِ خانٛدار نٮ۪بر، سُہ چھُ دَپان بہٕ وٕچھاکھ تِم قٲتِل، تِم قٲتِل ہٲیِکھ اَسہِ، اَسہِ ہٲیِکھ حظ تِم قٲتِل۔ تہٕ یہِ ویڈیو کلپ، اتھ منٛز کیٛاہ چھِ أہنٛدۍ گرِکۍ ونان؟ دوستو، یِم چھِ ونان کہِ تِم ہسا ٲسۍ أمِس واریاہ زیادٕ ستاوان تہٕ سۄ ہسا چھِ تِموٕے مٲرمٕژ، تٔمۍ نہ ہسا چھُ پنُن پان مورمُت کینٛہہ، سۄ ہسا چھِ آمٕژ مارنہٕ۔ اسہِ دِیِو سا تِہنٛدۍ قٲتِل، یِمو ہسا سۄ مٲرمٕژ چھِ۔ دوستو، فی الحال چھِ پُلیٖس اتھ پٮ۪ٹھ انویسٹیگیشن کران۔ اگر مےٚ اتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آو کہِ أمۍ ہسا پنُن پان پانے مورمُت کِنہٕ یہِ چھِ ٲسمٕژ یِموٕے مٲرمٕژ، کیونکہ وننہٕ چھُ یِوان کہِ یِم چھِ ٲسمٕتۍ أمِس واریاہ زیادٕ ستاوان، تۄہہِ آسیو اتھ ویڈیو کلپہِ منٛز وٕچھمُت۔ دوستو، تۄہہِ کیٛاہ چھُو اتھ بارس منٛز ونان؟ کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ بیٚیہِ اگر اتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آو، سُہ یِیِو تۄہہِ یتھ چینلہِ پٮ۪ٹھ۔ چینل تھٲیزیو ضروٗر سبسکرائب کٔرِتھ۔ باقٕے مِلو أسۍ نٔیِس ویڈیوس منٛز، توٚتَس تام چھو تۄہہِ سارنٕے خدا حافظ۔